السلام عليكم ورحمة الله ڈیئر اسٹوڈنٹس، جو آج ہمارا جو سبق ہے پوئم ہے وہ ٹریز ہے. ٹریز کے بارے میں ہمیں آج پڑھنا ہے جو اس کلمر کی لکھی ہوئی پوئم ہے، چونکہ ہم اس بات سے بخوبی واقف ہے کہ ٹریز کے انگنت فوائد ہیں اور اس کے کتنے فوائد ہیں جن کا شمار تو نہیں کیا جا سکتا ہے، لیکن اس پوئم میں چونکہ ٹریز کی اہمیت کے بارے میں شاعر کچھ بتانا چاہتا ہے، اور اس ایک بات یہاں یاد رکھنی چاہیے کہ اس نے اس کو پرسنیفائی ٹری کو اس نے پرسنیفائی کیا ہے، کیونکہ شاعر کی پوئٹ کی خصوصیت ہوتی ہے کہ وہ کسی بھی بے جان چیز کو یا جاندار چیز کو بھی پرسنیفائی کرتا ہے. چونکہ اصل لفظ پرسنفیکیشن کیا گو، یہ پرسن سے بنایا گیا ہے، فائی یا پرسنفیکیشن، یعنی تم کوالٹیز، تم وصف یم اکس انسانس چھ. مثال انسانس بولنک طاقت، انسانس حرکت کرنک طاقت، عبادت کرنک طاقت، دعا منگنک طاقت، پکنک طاقت، مختلف صلاحیت، اور ام صلاحیت اللہ اس کن بی کن چیزس کن کلس دمو یا کن بی جانس دمو، اور سہ کرنا اتھے کن امے، یعنی اتھے کن انسان سن پٹھ کت، تو انسان سن خصوصیات کرو تت آتا پوئمہ مز، تو تتھ چھِ أسۍ وَنان پٔرسنفِکیشن. یعنی یِتھ کٔنۍ اَسہِ ٲس چھِ أسۍ دَپو کُلِس تہِ چھِ أسۍ کَرو اَمِکۍ روٗٹٕس ایز ماوُتھ اِستعمال، اَمِکۍ یِم لیٖفی برٛانچِس چھِ یِمَن وَنو أسۍ یِم ہَسا گٔے آمٕز نَرِ ٲس چھِ، اور لَنجَن ہُنٛد ہوا سۭتۍ ہیوٚر بۄن گژھُن یہِ دَپو أسۍ یہِ ہَسا چھِ پرٛیو کَران. تَمیُک مطلب گوٚو یِم وَسٲیِب، یِم یہِ خصایِل یا یِم کالٹیٖز أکِس اِنسانَس آسان چھِ، ییٚلہِ أسۍ أمِس بیٚکِس دِمو کُنہِ بے جانَس یا کُنہِ کُلِس دِمو، تَمیُک مطلب گوٚو یہِ کوٚر اَسہِ پٔرسنِفاے. پٔرسنفِکیشَن چھِ اَتھ أسۍ یہِ اِنٛگلِش لِٹریچرَس منٛز وَنان. بہرحال یہِ تو جو پویِم ہمیں پَرنی ہے، تہٕ ٹریٖز اس کا نام ہے، اس کو جو مِلَن نے لِکھا ہے پیج نمبر 52 آف دی ٹیکسٹ میں یہ ہے. چلو ہم اس کو ریسائٹ کرتے ہیں. آئی تھِنک دیٹ آئی شُڈ نی اوَر سی فوائٹ سُنٛد خیال کہِ بہٕ نہ سا ہٮ۪کٕے نہٕ زانٛہہ وٕچھِتھ. اے پویِم لَولی ایس ٹری، یعنی ییٖژاہ پویمہِ مےٚ پَرِمَژ لیچھمٕژ چھِ، ییٖژاہ پویمہِ مےٚ یِہے قلم بنٛد کَرِمَژ چھِ، ڈرٛاے ڈاوُن کَرِمَژ چھِ، اور ییٖژ خوٗبصوٗرت تہٕ سۄنٛدَر نہ سا چھِنہٕ مےٚ کانٛہہ پویمٕے باسان ییٖژاہ مےٚ ٹریٖز لیچھمٕژ چھِ. اینڈ ٹریٖز ہیوٗز آنلی ماوُتھ اِز پرٛیسٕڈ، چوٗنٛکہِ ماوُتھ مےٚ ووٚن نہ یہِ چھُ پٔرسنِفاے. ماوُتھ چھُ یہِ وَنان اَسہِ سۭتۍ چھِ أسۍ سۭتۍ چھِ أسۍ کَتھ کَران، أسۍ سۭتۍ چھِ أسۍ کھٮ۪وان چٮ۪وان، اور یہِ چھُ ماوُتھ نِوان کٲشِر پٲٹھۍ أمۍ سُنٛد ماوُتھ ہَسا گٔے أمۍ سٕنٛدۍ روٗٹٕس، یِم زٔمیٖنہِ منٛز غذا حٲصِل کَران، زٔمیٖن چھِ چھاتہِ منٛز غذا حٲصِل کَران چھِ. ایٹ ٹری دیٹ لُکٕس ایٹ کال آل ڈے، یہِ چھُ خۄداے باسان، یہِ چھِ ہیوٚر کُنُے آسان وٕچھان، ہیوٚر کُنُے آسان لَمان. اینٛڈ لِفٹ آر لِفٹ آمٕز پرٛے، پرٛے خٲطرٕ چھِ پَنٕنۍ آمٕز پنٛنہِ یِم برٛانچِس تھوٚد تُلان. ٹری ڈیٹ مین سَمر ویر، اور گرمَس منٛز چھُ یہِ آسان ہرا برا پَنہٕ ؤتھرو سۭتۍ، سبزو لنجو سۭتۍ. سٹاپ اِن این ہر ہِیَر، یہِ چھُ بٲڈ یَتھ یعنی یُس پَتہٕ پَنُن اوٗل تہِ اَتھ پٮ۪ٹھ بَناوان چھِ. اَپان ہُہ موزُم نو ہیز لینڈ، اور یُس بیٚیہِ أمۍ سٕنٛز چھٲتۍ آسان چھِ، یُس چِکِتھ آسان چھِ، شیٖن ییٚلہِ پٮ۪وان چھُ بۄن چھِ آسان ؤژھمٕژ، اَلٹِمیٹلی لیٖوٕز وِد رین، ییٚمیُک پوٗرٕ پٲٹھۍ دارمدار چھُ کَتھ پٮ۪ٹھ، رینَس پٮ۪ٹھ. مِثال میڈ باے لایک می چھُ وَنان فوٗلٕز لایک می، اور مے ہی پیوکوٗ فایٹ ہسا چھِ ہٮ۪کان بَنٲیِتھ پویمہٕ ہٮ۪کو أسۍ لیکھِتھ، شعر و شٲعری ہٮ۪کو أسۍ کٔرِتھ. بَٹ آنلی گاڈ کین میک اے ٹری، مگر صرف ہیٚکہِ خۄداے یوٗت کُلۍ بَنٲیِتھ. شُکریہ.